پارلیمنٹس منٛز وقف ایمنڈمنٹ بل پاس گٔے، تمہِ پتہٕ پوٗرٕ مُلکہٕ کیو مُسلمانو تمِچ مخالفت کٔر، تتھ غٲر آئینی، غٲر قانوٗنی زونُکھ، ییٚمہِ کہِ بِلہٕ سۭتۍ مُسلمان تشخصس پٮ۪ٹھ، مُسلمانن ہٕنٛزِ مذہبی آزٲدی پٮ۪ٹھ تِم حقوٗق یِم ہندوستانُک آئین فراہم چھُ کران، تِم بالائے طاق تھٲیِتھ یہِ بِل آیہِ پاس کرنہٕ، یۄس وٕنکیٚس سپریم کورٹس منٛز چھِ۔ ہم سپریم کورٹ سے بھی پرامید ہیں۔ ہندوستان کا ایک ایک مسلمان سپریم کورٹ سے امید کی نگاہوں سے دیکھ رہا ہے کہ ہمیں کہیں سے نہیں تو کم سے کم سپریم کورٹ سے انصاف ملے، ہماری مذہبی آزادی کو محفوظ کیا جائے، ہمیں اپنے عقائد پر، ہمیں اپنے دین پر آزادانہ طریقے پر جو حق ہمیں آئین ہند دیتا ہے، اس پہ چلنے کی ہمیں وہ آزادی دی جائے۔ راتھ سالیسٹر جنرلن عجیب غریب نیریٹو کریٹ کرنٕچ کوٗشِش کران کہِ وقفس نسا چھُنہٕ اسلٲمی عقیٖدس سۭتۍ کانٛہہ تعلق، یہِ نسا چھُنہٕ مُسلمانن ہٕنٛدِ عقیٖدُک معاملہٕ کینٛہہ۔ یہِ وقف ہسا چھُ صرف اکھ سوشل ارینجمنٹ، اینڈومنٹس ہسا چھِ مُسلمان کران سوشل ورک باپتھ۔ مگر اینڈومنٹس اگر مُسلمان کران تہِ آسن، چیریٹیز مُسلمان اگر کران تہِ آسن، مگر ییٚتٮ۪تھ وقفُک معاملہٕ چھُ، یہِ چھُ قربۃ الی اللہ۔ ییٚتٮ۪تھ وقف انسان مُسلمان کران چھُ، یہِ چھُ صرف تہٕ صرف امہِ باپتھ کران کہِ یہِ عمل کرنہٕ سۭتۍ گژھِ مےٚ خۄداے سٕنٛز قربت حٲصِل۔ ییٚتہِ چھِ واریاہ بٔڑۍ بٔڑۍ انڈسٹریلسٹ مُسلمان، مثلاً یتھ منٛز وِپروُک عظیم پریم جی چھُ، مشہوٗر چھُ اکھ بوٚڑ بار فلنتھراپسٹ، کثیر تعدادس منٛز چیریٹی کران۔ مگر سُہ چھُ تِمن پنُن معاملہٕ، چاہے تِم ٹرسٹس کہِ حیثیت آسن کران، کمپنی کہِ سوشل ریسپانسس تحت آسن کران۔ تٔمۍ سُنٛد مُسلمان آسُن، تٔمۍ سٕنٛز چیریٹی کرٕنۍ، سُہ چھُ بدل اکھ معاملہٕ۔ یا کٲنٛسہِ تہِ انسان مُسلمان سٕنٛز ذٲتی حیثیتس منٛز کانٛہہ چیریٹی کرٕنۍ، سُہ چھُ تٔمۍ سُنٛد ذٲتی معاملہٕ۔ مگر ییٚتٮ۪تھ وقفُک معاملہٕ چھُ، ییٚتٮ۪تھ وقف چھُ، ییٚتٮ۪تھ مُسلمانن ووٚن وقفتُ، یہِ چھُ اکھ دیٖنی معاملہٕ، ییٚمیُک تعلق براہ راست قرآنس تہٕ دیٖنی تعلیٖماتن سۭتۍ چھُ، یُس قربِ الہی باپتھ انجام سپدان چھُ۔ لہذا یہِ نیریٹو سۭتۍ گژھِ نہٕ عام مُسلمان یِنہِ مِس گائیڈ کرنہٕ کینٛہہ، گمراہ کرنہٕ کینٛہہ۔ وقفُک معاملہٕ سانہِ خٲطرٕ تِتھے پٲٹھۍ ضروٗری چھُ، یِتھ پٲٹھۍ باقٕے شرعی معاملات سانہِ باپتھ ضروٗری چھِ۔ لہذا وقفُک معاملہٕ تہِ گژھِ تِتھے پٲٹھۍ یُن وٕچھنہٕ، یتھ منٛز یہِ سمجھُن گژھِ، اگر وقفس پٮ۪ٹھ کانٛہہ حرف آو، اگر وقفس پٮ۪ٹھ کُنہِ قٕسمٕچ تہِ مداخلت گژھِ، سُہ مرتکب سپدِ، یُس ہندوستانُک آئین اسہِ مذہبی آزٲدی، یُس پننہِ مذہبُک اظہار تہٕ ترویج کرنُک حق چھُ دِوان، گویا کہِ سُہ حق یِیہِ اسہِ نِش سلب کرنہٕ۔